أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام علیکم پیارے بچو، بچس تنس جبینا میم، مچ امید کی تو ایسو ٹھیک یت پر تو زانا چھو کووڈ 19 کی وجہ سے ہیک نے اس پنن کلاس ورک جاری تھویت اوے کور اس آن لائن مواد تان خطر فرام تاکہ تہ ملو مدد. یہ سبق دمہ جمز بابت یم گرین ہلز ایکسپیرمنٹل سکولس مز پران. میون آزک سبق کشر کتاب ہند سبقس ناو کار قصب. پیارے بچو، یہ سبق نمبر 4 صف نمبر 14. پیارے بچو، ات پر تو زانا چھو ہر ایکس انسان کہنت کا قصب، ہر کا انسان کہنت کا کام کران، سو چھ پنی کائمز مہر آسان، یوس کام انسان چھ کرا سو چھ تیم سوند قصب. بوانتہ مثال دسل چھ دسل کام کرا یہ تم سند قصب سز پلو سوان یہ سز سند قصب یہ کام کرا یہ امس قصب چھان دار درواز بناوان یہ ام سند قصب بہ کرو اس سبق شروع کار قصب. ماسٹر صاحب شرین سبق پرناوان دوب چھ ویت بچس پیٹ پلو چھلان، ڈاکٹر چھ بیمارن یلاج کران، ڈاک وول چھ چٹھ بگران، گور چھ دود تہ ژامن کنان، داندر چھ سبزی کنان، پوچھ ماز کنان، تیر رچھن وولس پہل ونان، پہل مرگ منز کٹ کھل رچھان، پشمین شال ونن وولس ساد وول ونان، سن سند وس گرن وولس سنر ونان. پیارے بچو، تہو آمت یت سبقس مز سمجھ کہ یت ماسٹر صاحب ام سند قصب کیا چھ، دوب چھ، ڈاکٹر چھ، ڈاک وول چھ، گور چھ، ہر اکس پنن کا نتہ کا قصب، پہل چھ، پشمین شال ونن وول چھ امس تہ پنن اخ قصب. ام پتہ چھ اس مشق لفظ تہ مانا. لفظ ویت مانا کشیر ہون ساروی کھت بوڑ دریاو، ات جہلم تہ ونا. نمبر ز مرگ مانا بالس پیٹھ ستر گاس مدان. نمبر 3 پہل مرگ مز تیر رچھن وول. پچھس بیاکھ سوال بن کن دتمتن سوالن ہون جواب لکھو کاپی پیٹھ. سوال نمبر 1 اس کمس نش سبزی انان، امیک جواب اس داندرس نش سبزی انان. سوال نمبر 2 زامو دود کس کنان، امیک جواب زامو دود گور کنان. سوال نمبر 3 سبق کس پرناوان، امیک جواب سبق ماسٹر جی پرناوان.
سوال نمبر ژور علاج کُس چھِ کران امیُک جواب چھِ ڈاکٹر چھِ علاج کران امہِ پتہٕ چھِ اسہِ بیٛاکھ سوال خٲلی جاے بٔرِو نمبر ون سبزی کٕنن وٲلِس چھِ ڈیش ڈیش ونان نمبر زٕ دۄد کٕنن وٲلِس چھِ ڈیش ڈیش ونان نمبر ترٛےٚ تیٖر رچھن وٲلِس چھِ ڈیش ڈیش ونان نمبر ژور کترو بان بناون وٲلِس چھِ ڈیش ڈیش ونان نمبر پانٛژھ شِستر سامان گرن وٲلِس چھِ ڈیش ڈیش ونان وۄنۍ برو أسۍ یِم خٲلی جاے نمبر ون سبزی کٕنن وٲلِس چھِ داندُر ونان نمبر زٕ دۄد کٕنن وٲلِس چھِ گور ونان نمبر ترٛےٚ تیٖر رچھن وٲلِس چھِ پۄہل ونان نمبر ژور کترو بان بناون وٲلِس چھِ کرٛال ونان نمبر پانٛژھ شِستر سامان گرن وٲلِس چھِ کھار ونان امہِ پتہٕ چھِ اسہِ بیٛاکھ سوال اکھ روٲنی پٔرِو تہٕ پتہٕ لیٚکھِو کاپی پٮ۪ٹھ نمبر اکھ اوم دۄد چھِ أسۍ چایہِ ترٛاوان نمبر زٕ ژامن چھِ أسۍ رنان نمبر ترٛےٚ کال باف چھِ قٲلیٖن ونان کٔشیٖرِ ہُنٛد قٲلیٖن چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر امہِ پتہٕ چھِ اسہِ بیٛاکھ اکھ سوال اکھ قٕسٕب تہٕ کامہِ رَلٲیِو قٕسٕب تبٕردار کال باپ ویٖور رنٛگ ساز پۄہل تِل دوٚز تیٖر رچھان پلوَن تِل لاگان رنٛگ کران زیُن ژٹان قٲلیٖن ونان کپُر ونان أسۍ وٕچھو یِمن أسۍ رلاوو وۄنۍ یِم قٕسٕب رلاوو کامٮ۪ن سۭتۍ تبٕردار أمۍ سٕنٛز کٲم چھِ زیُن ژٹُن زیُن ژٹان کال باف چھُ قٲلیٖن ونان ویٖور چھُ کپُر ونان رنٛگ ساز چھُ رنٛگ کران پۄہل چھُ تیٖر رچھان تِل دوٚز چھُ پلوَن تِل لاگان شُکریہ اللہ تعالیٰ تھٲینو ٹھیٖک اِنشاء اللہ سَمکھو أسۍ جلدی